الرحمن الرحيم. اللهم إني أحمدك وأستعينك. وعن عبد الله بن عمرو بن العاص رضي الله عنهما قال: أقبل رجل إلى نبي الله صلى الله عليه وسلم فقال: أبايعك على الهجرة والجهاد أبتغي الأجر من الله تعالى. قال: فهل لك من والديك أحد حي؟ قال: نعم، بل كلاهما. قال: فتبتغي الأجر من الله تعالى؟ قال: نعم. قال: فارجع إلى والديك فأحسن صحبتهما. متفق عليه. وهذا لفظ مسلم. وفي رواية لهما: جاء رجل فاستأذنه في الجهاد فقال: أحي والداك؟ قال: نعم. قال: ففيهما فجاهد. کتاب ریاض الصالحینُک باب نمبر 40 ٲسۍ أسۍ پران، باب بر الوالدین وصلة الارحام، مٲلِس ماجہِ سۭتۍ حسن سلوک کرنُک بیان اور دیگر رشتہٕ دارن سۭتۍ رشتہٕ جوڑنُک بیان۔ اتھ سلسلس منٛز آیہِ مختلف آیات، یِمن منٛز صلہ رحمی ہُنٛد تہِ چھُ حکم اور والدینن سۭتۍ حسن سلوکٕچ تہِ چھِ تاکید۔ مختلف احادیث آیہِ۔ نو حدیث پاک پٔرۍ اَسہِ یِمو 24 حدیث پاکو منٛز، یِمن منٛز کینٛژن منٛز والدینن سۭتۍ حسن سلوکٕچ تاکید چھِ اور کینٛژن منٛز چھِ دیگر رشتہٕ دارن واتنُک اور خبرگیری ہُنٛد ذکر۔ چنانچہ وٕنکیٚنٕچ گۄڈٕنیُک حدیث پاک یُس پوٚر، اتھ منٛز چھُ مٲلِس ماجہِ سۭتۍ حسن سلوکُک بیان۔ حضرت عبداللہ ابن عمرو ابن العاص رضی اللہ عنہما فرماوان، أقبل رجل إلى نبي الله صلى الله عليه وسلم، اکھ نفر آو حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز۔ فقال، عرض کوٚرُن، أبايعك على الهجرة والجهاد، بہٕ چھُس تۄہہِ سۭتۍ کران بیعت ہجرتس پٮ۪ٹھ تہٕ جہادس پٮ۪ٹھ۔ یعنی تۄہہِ سۭتۍ کرٕ بہٕ ہجرت، یوٚت تُہۍ فرمٲیِو، اور یعنی بہٕ آوُس ہجرت کٔرِتھ، اور مزید یہِ کہِ بہٕ کرٕ راہِ خداہس منٛز جہاد فی سبیل اللہ۔ أبتغي الأجر من الله تعالى، مقصود چھُم خدایس نِش امیُک اجر حٲصِل کرُن۔ تَمہِ ساتہٕ ٲسۍ صحابہ کرام رضی اللہ عنہم اجمعین ہجرتس پٮ۪ٹھ تہِ، کیٛاہ ونان، بیعت کران اور جہاد فی سبیل اللہس پٮ۪ٹھ تہِ ٲسۍ بیعت کران۔ مےٚ حض چھُ امیُک مقصود صرف اور صرف اجر، اللہ تعالیٰ ہس نِش اجر حٲصِل کرُن، اوے آوُس تُہنٛدِس خدمتس منٛز۔ قال، نبی علیہ السلام فرمو، فهل لك من والديك أحد حي؟ مٲلِس ماجہِ دۄیو منٛز چھُ یا کانٛہہ زِندٕ؟ قال نعم بل كلاهما۔ یِمو کوٚرُس اہن حض، بلکہِ دۄنوَے چھِ تِم موٗجوٗدٕے، تِم چھِ دۄنوَے حض زِندَے۔ قال فتبتغي الأجر من الله تعالى؟ فرمووُس، ژٕ چھُکھ خۄدایَس نِش اجر یژھان، اجر چھُکھا ژھانڈان، ثواب چھُکھا ژھانڈان؟ قال نعم۔ عرض کوٚرُن، اہن حض یا رسول اللہ۔ قال فارجع إلى والديك۔ فرمووُس، ژٕ گژھ مٲلِس ماجہِ کُن واپس بیٚیہِ۔ فأحسن صحبتهما، تِمنٕے سۭتۍ کر اصل پٲٹھۍ یہِ تِمن پیش، حسن سلوک کر تِمنٕے سۭتۍ، یِہوٚے گوٚو چون جہاد۔ یہِ چھِ مسلمٕکۍ الفاظ، بخاری مسلمٕکۍ بیٚیِس روایتس منٛز چھِ أتھۍ تھوڑا الفاظ یِتھ کٔنۍ، جاء رجل فاستأذنه في الجهاد، اکھ نفر آو، أمۍ موٚنگ جہادُک اجازت، بہٕ گژھٕ حض راہِ خۄداہس منٛز جہاد کرنہِ۔ قال أحي والداك؟ نبی علیہ السلام فرموو، مول موج چھُے زِندٕ؟ قال نعم، فرمووُکھ اہن حض۔ قال ففيهما فجاهد، فرمووُکھ تِمنٕے منٛز کر جہاد، تِمنٕے منٛز کر۔ تِمن منٛز جہاد کرنُک معنی گوٚو یہِ کہِ تِہنٛدِس حسنِ سلوٗکس سۭتۍ، تِہنٛدِس خدمتس منٛز تُل سختی، یہِ چھُے ژےٚ کتھ برابر؟ جہادس۔ شارحین لیکھان، وفي الحديث دليل لعظم فضيلة بر الوالدين وأنه آكد من الجهاد۔ حدیث پاکس منٛز چھُ والدینن ہٕنٛدِ حسنِ سلوٗکٕچ فضیلت آمٕژ۔ اتہِ چھُ تران فکرِ، یہِ چھُ زیادٕ، جہادٕ کھۄتہٕ تہِ زیادٕ کیٛاہ؟ مؤکد اور تاکیدی حکم۔ إذا كان فرض كفاية فيحرم عليه أن يجاهد۔ جہاد ییٚمہِ ساتہٕ فرض کفایہ آسہِ، تو مٲلِس ماجہِ ہٕنٛدِ، فيحرم عليه أن يجاهد إلا بإذنهما، مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ ورٲے اَمہِ ساتہٕ جہادس منٛز گژھُن چھُ حرام۔ ییٚمہِ ساتہٕ جہاد کیٛاہ آسہِ؟ فرض کفایہ۔ أما إذا تعين فلا إذن، البتہ ییٚمہِ ساتہٕ فرض عین بنہِ، اَمہِ ساتہٕ چھُنہٕ پتہٕ کٲنٛسہِ ہُنٛد اجازت، تَمہِ ساتہٕ چھُنہٕ کٲنٛسہِ ہُنٛد اجازت۔ مٲلِس ماجہِ ورٲے نیرِ، خاندارنہِ ہٕنٛدِ اجازتہٕ، خاندارِنۍ تہِ نیرِ خاندار سٕنٛدِ اجازتہٕ ورٲے، غلام نیرِ مٲلکہٕ سٕنٛدِ اجازتہٕ ورٲے۔ ییٚمہِ ساتہٕ جہاد فرض کفایہ آسہِ، مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ نیٖرِتھ ہرگز کینٛہہ۔ اور یہِ چھُنہٕ صرف جہادٕے یوت کینٛہہ، یِم تہِ فرض کفایہ چھِ دیٖنس منٛز، تِمن سارنٕے ہُنٛد حُکم چھُ یِہوٚے کہِ تِم ہٮ۪کو نہٕ مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ ورٲے کٔرِتھ کینٛہہ۔ مثلاً، عالم بنُن چھُنہٕ فرض عین کینٛہہ، سُہ کیٛاہ چھُ؟ فرض کفایہ۔ کینٛہہ آسن علماء، تِہنٛدِ سۭتۍ چھُ وسان حق نکھٕ۔ سمجھان چھِو حض کتھ؟ سارنٕے چھُنہٕ بنُن فرض عین۔ فرض کفایہ چھُ، علاقس منٛز گژھن کینٛہہ علماء آسٕنۍ، یِہنٛدِ ذٔریعہٕ ضروٗرت پوٗرٕ گژھِ۔ تو اگر کانٛہہ مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ ورٲے دَپہِ، بہٕ بنہٕ عالم، تو اجازت چھُنہٕ کینٛہہ۔ یوٗتاہ دوٗر کیٛازِ بیٖٹھِو؟ نزدیٖک پہن یہِ۔ ہاں، مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ ورٲے چھُنہٕ اجازت کمیُک؟ عالم بننس۔ اگر تِم اجازت دِن، ٹھیٖک، نتہٕ چھُنہٕ گُنجٲیِش۔ تبلیغی جماعتس منٛز گژھُن تہِ چھُنہٕ فرض عین کینٛہہ۔ سمجھان چھِو؟ یہِ چھُ تبلیغین ہُنٛد غلو، یِم وَنان اور گژھُن چھُ فرض عین، یہِ چھُنہٕ کانٛہہ فرض عین۔ گژھُن چھُ پننہِ اصلاح خٲطرٕ واریاہ مُفیٖد، مُنٲسِب، مگر تِم چھِ وَنان کیٛاہ؟ فرض عین چھُنہٕ کینٛہہ۔ اس لیے تور گژھُن تہِ چھُ ضروٗری کَتھ؟ مٲلِس ماجہِ ہُنٛد اجازت۔ کانٛہہ تہِ فرض کفایہ یُس آسہِ، اَتھ منٛز چھُ ضروٗری، دارالعلوم گٔژھِن، تبلیغس منٛز گٔژھِن، گۄڈٕ گوٚژھ آسُن اجازت کٔمۍ سُنٛد؟ حتیٰ کہ علماء فرمووُکھ، علم دین یُس بقدر ضروٗرت علم دین، سُہ چھُ فرض عین۔ اگر سُہ حٲصِل کرنہِ درٛاو، مگر مٲلِس ماجہِ چھِ سخت ضروٗرت وٕنکیٚن أہنٛدِ خدمتٕچ، تیٚلہِ تہِ ہیٚکہِ نہٕ نیٖرِتھ کِہیٖنۍ۔ البتہ اگر فرض کفایہ چھُ، مطلب، بقدر ضروٗرت علم چھُ أمِس حٲصِل، وۄنۍ چھُ باقٕے یژھان یہِ عالم بنُن، مگر یپٲرۍ چھُ مٲلِس ماجہِ، یہِ چھُ یژھان نیرُن، نیرِ کِنہٕ نہٕ؟ اگر فرض عین تہِ، تیوٗتاہ تہِ چھُس نہٕ علم کِہیٖنۍ۔ کیٛاہ چھُس نہٕ؟ فرض عینس برابر چھُس نہٕ علم تہِ۔ تہٕ مےٚ ووٚن تہِ، اگر تِمن سخت ضروٗرت چھِ خدمتٕچ، تیٚلہِ تہِ ہیٚکہِ نہٕ نیٖرِتھ کِہیٖنۍ، تِہِنٛدِ اجازتہٕ ورٲے۔ اگر نہٕ تِمن ضروٗرت چھِ خدمتٕچ کینٛہہ، تِم چھِ پانے ٹھیٖک اصل پٲٹھۍ کران، یا بدل تہِ چھِ بٲے، تِم کران تِمن خدمت، تہٕ فرض عین علم حٲصِل کرنہٕ خٲطرٕ ہٮ۪کو تِہِنٛدِ اجازتہٕ ورٲے نیٖرِتھ۔ تَمہِ ساتہٕ چھُنہٕ تَتھ اجازت ضروٗرت، بقدر فرض عین ییٚمہِ سۭتۍ علم حٲصِل کرِ۔ اور اگر بقدر فرض کفایہ چھُ، سُہ ہٮ۪کو نہٕ کیٛاہ، اگرچہِ تِمن خدمتٕچ ضروٗرت تہِ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ تہِ ہٮ۪کو نہٕ تِہِنٛدِ اجازتہٕ ورٲے نیٖرِتھ۔ مسلہٕ روٗدِ حض یاد؟ یہ ہے مسائل، ماں باپ کی خدمت کی اتنی زیادہ تاکید۔ البتہ ییٚمہِ ساتہٕ فرض عین کانٛہہ تہِ شرعی حُکم بنان، تَمہِ ساتہٕ چھُنہٕ کٲنٛسہِ ہُنٛد اجازتُک ضروٗرت آسان۔ اس وقت تو ہر ایک کو خود ہی جانا ہے، فرض عین سب سے مؤکد ہوتا ہے۔ شیطان سٕنٛز بٔڑ کٲم چھِ کیٛاہ؟ گڑبڑ کرُن۔ سُہ چھُ کران کٲم یہِ کہِ اولن دی نہٕ نیکی کُن توفیٖق، رُکاوُن اِنسانس، کینٛہہ نتہٕ کینٛہہ رُکاوٹ ترٛایس۔ وۄنۍ اگر باسیو کہِ یہِ درٛاو، سُہ چھُ غٲرِ اہمس منٛز لگاوان، دپان توتہِ گوٚژھ نہٕ یہِ زیادٕ ثواب زینُن، وۄنۍ گوٚژھ کمٕے پہنٕے زینُن، لگایہِ غٲرِ اہمس۔ مٲلِس ماجہِ چھِ سخت ضروٗرت خدمتٕچ، أمِس چھُ دِل تڑپان، بہٕ نیرٕ ہا چِلس۔ کیٛاہ نیرٕ ہا؟ 40 دۄہن نیرٕ ہا۔ تو یہِ گوٚو پنٕنۍ خواہش پوٗرٕ کرٕنۍ، دیٖنُک حُکم نہٕ۔ دیٖن چھُ ناو خداے تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم ہٕنٛدِس اتباع کرنس، لہذا تِہُنٛدُے اتباع تھٲیِو مقدم، چاہے اَمہِ ساتہٕ چھُ شیطان صحیح زور لگان، نہ حض ژھٕن ترٛٲوِتھ ظٲہرس خلاف نیر۔ یِمو یہِ لگوو نعرٕ ظٲہرس خلاف، پتہٕ چھِ تِم شریعتسٕے خلاف کران۔ سمجھان چھِو؟ ظٲہرس خلاف چھُنہٕ کانٛہہ چیٖز۔ شریعتن چھِ اَسہِ ہر جایہِ پنٕنۍ پنٕنۍ موقعہٕ تعلیٖم دِژمٕژ۔ والدین بے سہارا ترٛٲوِتھ نیرُن تبلیغس منٛز زبردست غلط چھُ۔ چھُ ذہنس منٛز تھاوُن مسلہٕ صاف شفاف پٲٹھۍ۔ ہاں، انسان نیرِ دعوت و تبلیغس منٛز واریاہ مُفیٖد، مگر تتھ خٲطرٕ چھُ گۄڈٕنیتھ انتظامات کرٕنۍ اصل پٲٹھۍ، اور پزِ انسانس کرٕنۍ۔ امیُک مطلب گوٚو نہٕ یہِ جماعتس منٛز چھُنہٕ نیرنٕے۔ میون غرض چھُ یہِ کہِ امہِ سۭتۍ گژھن نہٕ پتہٕ باقٕے فرائض گژھٕنۍ پامال۔ نبی علیہ السلامو فرموس، اگر مول موج چھُے زِندٕ، ژٕ کر جہاد تِمنٕے منٛز، تِہنٛز خدمت کٔرِتھ، تِمن بکار یِتھ، تِمن راحت واتنٲیِتھ، تِمن سۭتۍ نرمی کٔرِتھ کر ژٕ کیٛاہ؟ جہادُک ثواب حٲصِل۔ اللہ تعالیٰ دِیِن مٲلِس ماجہِ قدر کرنُک توفیٖق۔ وعنه رضي الله عنه عن النبي صلى الله عليه وسلم قال: ليس الواصل بالمكافئ ولكن الواصل الذي إذا قطعت رحمه وصلها، رواه البخاري، وقطعت بفتح القاف والطاء، ورحمه مرفوع۔ ییٚمہِ حدیث پاکُک حوالہٕ دِژیو مےٚ برونٛہے، یہِ آو آز وۄنۍ یہِ حدیث پاک۔ حضرت عبداللہ ابن عمرو رضی اللہ عنہما اَمِکۍ راوی فرمان، نبی علیہ السلام فرمو، "ليس الواصل بالمكافئ"۔ برابری ہُنٛد بدلہٕ دِنہٕ وول گوٚو نہٕ صلہ رحمی کرن وول کینٛہہ۔ بدلہٕ دِنہٕ وول گوٚو نہٕ صلہ رحمی کرن وول کینٛہہ۔ ولكن الواصل، صلہ رحمی کرن وول گوٚو سُہ، الذي إذا قطعت رحمه، ییٚمۍ سُنٛد رشتہٕ ییٚمہِ ساتہٕ قطع گژھِ، اورٕ ژٹہِ کانٛہہ رشتہٕ، وصلها، سُہ جُڑایس۔ اورٕ چھُ کانٛہہ رشتو منٛز، مٲلۍ وتہِ، ماجہِ وتہِ کیو رشتو منٛز کانٛہہ بکار یِوان۔ مثلاً پِتُر بوے، مےٚ ؤنِو کم کم چھِ اتھ منٛز یِوان، پتھ کُن آو بار بار۔ پِتٕرۍ، پۄپھتٕرۍ، یا کیٛاہ ونان، باپتھٕر بوے، باپتھٕر بیٚنہِ، چھُنہ؟ تو اگر یِمو منٛز چھُ کانٛہہ یِوان کران زبردست، انان تحفہٕ، تحائف انان، بار بار یِوان خبر گیری کران، فرض کرو مامتُر بوے چھُ بار بار یِوان، أمِس چھُ یورٕ تہِ وۄنۍ یہِ گژھان، سُہ تٔمۍ اوٚن کیلہٕ درجن، یہِ تہِ چھُس نِوان، تٔمِس آسان کینٛہہ ضروٗرت، یہِ چھُس واتان۔ زبردست اورٕ یورٕ کیٛاہ وَنان یہِ پانہٕ ؤنۍ اکھ أکِس واتان۔ نبی علیہ السلام فرموو، یہِ گٔے نہٕ صلہ رحمی کینٛہہ۔ ہے، یہِ مامَس ووتُس بہٕ، یہِ چھُکھ سُہ بدلہٕ دِوان۔ یہِ گٔے نہٕ صلہ۔ صلہ رحمی گٔے ییٚمہِ ساتہٕ اورٕ کانٛہہ ژَٹہِ، پَتہٕ سُہ کیٛاہ کَرُن؟ رِشتو منٛز چھُ اورٕ کانٛہہ ژَٹان، یی اورٕ جُڑان، یہِ گٔے صلہ۔ ہُہ گوٚو بدلہٕ، سُہ دیٖتَن مامتٕرِس بٲیِس بجایہِ ستہٕ وۄپَر تہِ اورٕ، اِنسان دَپان، نہ، یورٕ تہِ گوٚژھُس کینٛہہ نَتہٕ کینٛہہ۔ اگر کٲفِر تہِ اِنسانَس کینٛہہ کُنہِ کیٛاہ کَرِ، تعاوُن کَرِ، مدد کَرِ، کینٛہہ، مطلب، احسان کوٚرُن کینٛہہ، دِل دَپان، نہ، یورٕ تہِ گوٚژھُس، أمِس سۭتۍ تہِ گوٚژھ۔ ساتھ اَمہِ دۄہ آسُن مےٚ بکار صحیح، کُنہِ دۄہ یِمَس اِنشاءاللہ بہٕ تہِ۔ یہِ بدلہٕ دِنُک چھُ اِنسان کٲنٛسہِ مُتعلِق، اَتھ منٛز کیٛاہ رِشتہٕ دارَن خصوٗصیت؟ رِشتہٕ چھُ بحیثیت رِشتہٕ۔ رِشتَس منٛز چھُنہٕ بدلُک مسلہٕ کینٛہہ، وہ تو بحیثیت رشتہ۔ تَتہِ چھُ صرف رِشتہٕ مدِ نظر تھٲیِتھ تٔمِس کیٛاہ کَرُن؟ صلہ رحمی کرنٕچ کوٗشِش کَرٕنۍ۔ بدلہ دینے والا صلہ رحمی کرنے والا نہیں ہے۔ صلہ رحمی کرنے والا وہ ہے کہ جب اس کا رشتہ کاٹا جائے تو وہ اس کو جوڑنے کی کوشش کرے۔ سمجھ؟ یہِ چھُ بحیثیت امرِ خۄداے، حُکمِ خۄداے۔ رِشتہٕ جُڑٲے، یہِ چھُ اَمے موٗجوٗب، اَتھ منٛز چھُنہٕ کانٛہہ اورٕ کیٛاہ کَرِ، کانٛہہ چھُ اورٕ غلط پٲٹھۍ پیش یِوان، تَمہِ سۭتۍ پیٚیہِ نہٕ کٕہٕنۍ تہِ فرق، صلہ رحمی چھِ تیٚلہِ تہِ کَرٕنۍ۔ فارسی شٲعر وَنان، دشنام اگر دہد خسیسے چارہ نبود بجز شنیدن، گر پائے کسے سگے گزیدہ سگ را نتواں عوض گزیدن۔ اگر کانٛہہ کمیٖن لیکھ کَڑِ تو سۄ چھَنہٕ بوزنہٕ ورٲے چارہ کِہیٖنۍ، سُہ چھُ ژھۄپہٕ کٔرِتھ بوزُن۔ اگر ہوٗن ژوٚپ دی، تٔمِس ہٮ۪مہٕ بہٕ واپس سُہ۔ تہٕ ہر جایہِ چھُنہٕ کیٛاہ وَنان اِنسانَس پٮ۪وان کیٛاہ کَرُن، بدلہٕ ہیوٚن کینٛہہ، تَتٮ۪ن پٮ۪وان ژھٕنُن، درگُزر پٮ۪وان کَرُن۔ اس لیے رِشتَن کو آو سُہ آو اورٕ غلط طور پر پیش تہٕ یورٕ تہِ یِمو سا۔ یورٕ چھُ بحیثیت رِشتہٕ اَتھ واتنٕچ، جُڑاونٕچ کوٗشِش کَرٕنۍ۔ اَتھ منٛز گوٚژھ نہٕ بدلُک پہلو آسُن۔ اللہ تعالیٰ دِیِن عمل کرنُک۔ اَتھ غلط فہمی منٛز چھِ أسۍ سٲری۔ یُتھُے لِسٹ بَنان سٲنِس گَرَس منٛز، دَپنہِ کٔمِس گژھو خانٛدرَس پٮ۪ٹھ، فلٲنۍ پِترَن، ہے نہ نہ نہ، تُہُنٛد ناو لیکھزیو نہٕ کِہیٖنۍ، کیٛازِ؟ تِمَن اوس اوترٕ خانٛدر، تِمَن اوس مےٚ، اَسہِ پرٛژھُکھ نہٕ، أسۍ کِتھ کٔنۍ پرٛژھو؟ اَمیُک معنی گوٚو، یہِ گوٚو تیٚلہِ کیٛاہ کَران أسۍ؟ أسۍ چھِ بدلہٕ دِوان، أسۍ چھِ بدلہٕ دِوان۔ یُس ییٚمِس پرٛژھ تٔمِس، اَتٮ۪ن چھُ رِشتہٕ مدنہِ۔ تہٕ سُہ ہا چھُ ماستُر بوے، سُہ ہا چھُ مامتُر بوے، یہِ ہا چھُ خوٗنی رِشتہٕ، یہِ چھُ پرٛژھُن۔ أمِس چھِ دعوت دِنۍ۔ چاہے تٔمۍ کیٛاہ کوٚر، مگر دعوت کَروس۔ پِتُر بوے چھُ، أمِس چھِ دعوت دِنۍ۔ اَتٮ۪ن چھُنہٕ ذہنَس منٛز یہِ تھاوُن کینٛہہ کہِ أمۍ کیٛاہ کوٚر، یہِ کَمہِ آیہِ آو پیش۔ پگاہ قیامت کہِ دۄہ ییٚلہِ اللہ تعالیٰ رِشتَس مُتعلِق گژھِ پرٛژھگور، من وصلنی وصلہ اللہ، یُس مےٚ جُڑایہِ تٔمِس جُڑایہِ خۄداے۔ ییٚلہِ پگاہ روزِ قیامت پروردگار اَتھ پٮ۪ٹھ سوال کَرِ، تَتہِ یی نہٕ نہ حظ، یہِ نہ حظ آوُم بکارٕے، بہٕ تہِ کیٛاہ یِمہٕ حظ؟ یہ عذر چلے گا نہیں۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ پروردگار دِیِن رِشتہٕ دارن واتنُک توفیق۔ وعن عائشة رضي الله عنها قالت: قال رسول الله صلى الله عليه وسلم: الرحم معلقة بالعرش تقول: من وصلني وصله الله، ومن قطعني قطعه الله، متفق عليه۔ ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا روایت کران، فرماوان، فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، الرحم معلقة بالعرش، رشتہٕ دٲری چھِ عرشس آویزان۔ رشتہٕ دٲری چھِ۔ تقول، سۄ چھِ تتے پٮ۪ٹھ کرٛٮ۪کہٕ دِوان، من وصلني وصله الله، یُس مےٚ جُڑایوٕ، تٔمِس جُڑایوٕ خۄداے۔ ومن قطعني قطعه الله، یُس مےٚ ژَٹِوٕ، تٔمِس ژَٹِوٕ اللہ تعالیٰ پننہِ پانہٕ نِش، پننہِ ذاتہٕ نِش۔ یُس خۄدایَس نِش کَٹ گوٚو، پَتہٕ کَتھ لَگہِ سُہ؟ تو نہ لَگن تٕہٕنٛز نٮ۪ماز کُنہِ۔ اللہ تعالیٰ کٔرِن رحم، ییٚمِس خۄداے ژَٹہِ پننہِ ذاتہٕ نِش، سب کچھ اس کے پاس ختم ہو گیا۔ اور جسے اللہ جڑائے، اسے اب کسی چیز کی ضرورت نہیں۔ چھُنہ؟ اللہ تعالیٰ تبارک و تعالیٰ پننِس پانس سۭتۍ تھٲوِ واپس، پتہٕ کیٛاہ ضروٗرت بندس؟ اللہ تعالیٰ ژَٹہِ پننہِ پانہٕ نِش، پتہٕ کتھ لگہِ سُہ انسان؟ یہِ چھُ عرشس پٮ۪ٹھ آویزان ٲسِتھ آلو دِوان کۄس؟ رشتہٕ دٲری۔ اور یہِ ما بیٚہہِ پانے؟ اللہ تعالیٰ سٕنٛدِ اِذنہٕ عرشس ما آسہِ پانے سُہ آویزان۔ سمجھان چھُو؟ تو اللہ تعالیٰ ہن چھُ أمِس یہِ اختیار دیُتمُت۔ آیو اوترٕ، دوٚپنَس، "خۄداے، بٔے بنوتھس، مےٚ کیٛاہ کرن یِم انسان دُنیا؟" فرموس، "ژٕ چھُکھا یتھ فٲصلس پٮ۪ٹھ رٲضۍ؟ ژےٚ مُتعلق چھُ مےٚ فٲصلہٕ نیومُت، تۄہہِ چھے پسنٛد یہِ؟ یُس ژےٚ جُڑایی، سُہ جُڑاوَن پانس سۭتۍ، یُس ژےٚ ژَٹی، سُہ ژَٹَن پانہٕ۔" دوٚپنَس، "بس، بس، بس، یہِ، بہٕ چھُس اتھ پٮ۪ٹھ مطمئن۔" اس لیے چھُ رشتہٕ بحیثیت رشتہٕ، نہ کہ کانٛہہ مادی مفاد اور دنیاوی فٲیدٕ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ وعن أم المؤمنين ميمونة بنت الحارث رضي الله عنها أنها أعتقت وليدة ولم تستأذن النبي صلى الله عليه وسلم، فلما كان يومها الذي يدور عليها فيه قالت: أشعرت يا رسول الله أني أعتقت وليدتي؟ قال: أو فعلت؟ قالت: نعم. قال: أما إنك لو أعطيتها أخوالك كان أعظم لأجرك. متفق عليه. ازواج مطہراتو منٛز ٲس اکھ ام المؤمنین میمونہ بنت الحارث رضی اللہ عنہا، حضرت میمونہ رضی اللہ عنہا، حضرت عبداللہ ابن عباس رضی اللہ عنہما ہٕنٛز ماس، تِہنٛز ماس، حضرت عباس رضی اللہ عنہ ہٕنٛز، یتھ أسۍ ونان سال، کیٛاہ؟ حضرت میمونہ رضی اللہ عنہا۔ نبی علیہ الصلوۃ والسلام ٲسۍ ازواج مطہراتن نِش، پنُن ترتیب ٲس تِمو تھٲومٕژ بنٲیِتھ۔ یِمن سارنٕے ازواج مطہراتن ہُنٛد حق ٲسۍ ادا فرماوان حضرت رسول اللہ صلی اللہ علیہ وسلم۔ فرمان ام المؤمنین حضرت میمونہ، مےٚ چھِ باندی اکھ، کیٛاہ چھَم؟ تو أنها أعتقت وليدة، تِمو کٔر یہِ باندی آزاد۔ کیٛاہ کٔرٕکھ؟ غلام یا باندی آزاد کرنس چھُ زبردست ثواب۔ أزیُک دور چھُ امہِ نِش محروم، یہِ ثواب ہیٚکہِ نہٕ آز حٲصِل گٔژھِتھ۔ زبردست اجر چھُ۔ قرآن پاکس منٛز تہِ چھُ غلام باندین ہُنٛد ذِکر۔ اللہ تعالیٰ فرمان سورہ نورس منٛز، والذين يبتغون الكتاب مما ملكت أيمانكم فكاتبوهم إن علمتم فيهم خيرا۔ اگر غلام باندی منٛز کانٛہہ تۄہہِ دِژ، سُہ دَپہِ، "مےٚ بنٲو مُکاتب، مےٚ پٮ۪ٹھ تھاو کینٛہہ پونٛسہٕ، بہٕ دِمے، مےٚ ترٛاو آزاد"، سُہ بنٲیہُن تُہۍ۔ فكاتبوهم، ان کو مکاتب بناؤ، إن علمتم فيهم خيرا۔ نبی علیہ السلامو کوٚر تاکید، فرمووُکھ، یُس نفر غلام یا باندی آزاد کرِ، ہُہٕنٛدِ اکہِ اکہِ تانہٕ بدلہٕ گژھِ اُہُنٛد آزاد کرن وٲلۍ سُنٛد اکھ اکھ تان جہنم کہِ نارٕ نِش آزاد۔ اوے فرماوان علماء، مٔہنِیِس پزِ غلام آزاد کرُن اور زنہِ پزِ باندی آزاد کرٕنۍ۔ اس کے ایک ایک عضو کے بدلے میں اس کا ایک ایک عضو جہنم کی آگ سے آزاد۔ یوٗت عظیٖم ثواب حٲصِل کرنہٕ خٲطرٕ کوٚر حضرت میمونہن باندی کیٛاہ؟ ولم تستأذن النبي صلى الله عليه وسلم، مگر حضرت رسول اللہ صلی اللہ علیہ وسلم مونٛگُن نہٕ اجازت، تِمن ووٚنُن نہٕ اَمیُک کِہیٖنۍ۔ پنٕنۍ ٲسٕس باندی، کٔرٕن آزاد۔ فلما كان يومها الذي يدور عليها فيه، یُتھُے وۄنۍ سُہ دۄہ ووت، ییٚمہِ دۄہ حضرت رسول اللہ صلی اللہ علیہ وسلم یِہِنٛدِ گرِ ٲسۍ۔ کٕہٕنٛدِ؟ حضرت میمونس۔ قالت، عرض کوٚرُن، أشعرت يا رسول الله، یا رسول اللہ، تۄہہِ چھُو حض پَے، أني أعتقت وليدتي، سۄ ٲس نہ مےٚ سۄ باندی، سۄ حض کٔر مےٚ آزاد۔ مےٚ ٲس سۄ باندی۔ یہِ چھُ دَپان، نبی علیہ السلام کَرن شاباش، ژےٚ کوٚرُتھ کیٛاہ؟ کارِ خٲر کوٚرُتھ، زبردست ثوابٕچ کٲم کٔرِتھ، اَتھ پٮ۪ٹھ وَنن فضیٖلت نبی علیہ السلام۔ قال أو فعلت، فرمووُکھ، ژےٚ کوٚرتھا یہِ، پٔزۍ پٲٹھۍ کٔرتھا نا آزاد؟ قالت نعم، اہن حض یا رسول اللہ۔ قال أما إنك لو أعطيتها أخوالك۔ ہاے ہاے، ہتے بوزِ، اگر ژےٚ سُہ دِژوتھن پننٮ۪ن مامن، پننٮ۪ن، اگر دِژوتھن کمن؟ مامن، كان أعظم لأجرك، اتھ منٛز اوسُے ژےٚ ثواب زیادٕ۔ اگر کمن دِژوتھن؟ مامن۔ مامن آسہِ ہا ضروٗرت تمہِ ساتہٕ کٔمۍ سٕنٛز؟ باندی ہٕنٛز۔ ژےٚ ٲسٕے کٲم کرٕنۍ، ژےٚ ٲسٕے سۄ کمن دِنۍ؟ مامن۔ تتھ منٛز میلہِ ہے ژےٚ اجر۔ تُہۍ وٕچھِو، ثواب بظٲہِر چھُ کتھ؟ آزاد کرنس۔ مگر اتھ منٛز کیٛازِ چھُ ثواب؟ اکھ دِیاکھ ژٕ مامس ہدیہِ، ہِبُک ثواب۔ تِمن گژھِ ہا ضروٗرت پوٗرٕ، تِم چھِ مجبوٗر آز کل ژُتہِ، بیٚیہِ ٲس صلہ رحمی تہِ۔ اتھ منٛز گژھِ ہن واریاہ چیٖز جمع، اس لیے اگر ژےٚ سُہ مامن دِژٕتھ، سُہ اوس زیادٕ بہتر۔ آو سمجھ؟ ذرا خدا را غور کٔرِو، یِم لُکھ وۄنۍ لچھن منٛز دِوان، ساسن منٛز دِوان، دوٗرِ دوٗرِ کٮ۪ن غریٖبن، دارالعلومن، پنُن مام، پنٕنۍ ماس، پنٕنۍ پۄپھ، پۄپھتٕرۍ، یِم آسان بِچٲرۍ پریشان، یِمن نہٕ ضروٗرت پوٗرٕ گژھان کینٛہہ، تِم کوٗتاہ نۄقصان کران پانس۔ اگر یِمو منٛز کانٛہہ تیُتھ چھُ، ییٚمِس چھُنہٕ مکانٕے، یِمو منٛز چھُ کانٛہہ تیُتھ، ییٚمِس کینٛہہ مُشکِلات چھِ گرس منٛز، انسانس پزن سارے کامہِ ترٲوِتھ گۄڈٕ کیٛاہ کرُن؟ یِمنٕے۔ ہے، ژھٕنے زا پرٛژھٲنی، ژےٚ چھُیا تِمن کُن وٕچھُن، ژےٚ چھُے کتھ کُن وٕچھُن؟ رشتہٕ داری کُن، رشتہٕ داری کُن۔ یہِ چھُ رشتہٕ، اتھ چھُ ثواب مختلف جہتو جمع گژھان، یُس نہٕ وۄپرن دِنس منٛز جمع گژھِ نہٕ۔ مسکیٖنس صدقہٕ دیُن صرف صدقہٕ، رشتہٕ دار غریٖبس صدقہٕ دیُن صدقہٕ تہِ تہٕ صلہ رحمی تہِ۔ بعض اوقات چھُ صدقہٕ کھۄتہٕ زیادٕ ثواب گژھان کمیُک؟ صلہ رحمی۔ امہِ موٗجوٗب چھُ گۄڈٕنیتھ کوٗشِش آسان کرٕنۍ پننِسٕے رشتس منٛز، پننِس ہمسایتس منٛز کانٛہہ محتاج وٕچھُن، تٔمۍ سٕے دِنۍ زکوٰۃ یا عشر۔ ییٚلہِ نہٕ آسہِ پتہٕ کانٛہہ، کُنہِ جایہِ آسہِ زیادٕ احتیاج، زیادٕ ضروٗرت، تور تہِ ہٮ۪کو دِتھ، مگر گۄڈٕ پزِ مقدم کرُن یِم رشتہٕ۔ زکوٰۃ عشر مول ہیٚکہِ نہٕ شُرٮ۪ن دِتھ کینٛہہ، مول موج ہیٚکہِ نہٕ، شُرۍ ہیٚکن نہٕ مٲلِس ماجہِ تہٕ ہیوٚر کُن دِتھ کینٛہہ۔ خاندار ہیٚکہِ نہٕ خاندارنہِ دِتھ کینٛہہ، خاندارٮ۪ن ہیٚکہِ نہٕ، باقٕے ہٮ۪کو سارنٕے دِتھ، سارنٕے۔ بیٚنہِ تہِ ہٮ۪کو دِتھ، بٲیِس تہِ ہٮ۪کو دِتھ، ہاں، پیٚترَس تہِ، ہاں، مامَس تہِ، مامتٕرٮ۪ن تہِ، ماسہِ تہِ، سارنٕے ہٮ۪کو دِتھ، اگر یِم ضروٗرت مند چھِ۔ اگر کٲنٛسہِ نفرس چھُ زامتُر صحیح غریٖب، کورِ ہیٚکہِ نہٕ دِتھ زکوٰۃ، سُہ دِیِن کٔمِس؟ زامتٕرِس ہیٚکہِ دِتھ اَصٕل پٲٹھۍ، تَتھ چھُنہٕ پَرواے۔ کورِ ہیٚکہِ نہٕ دِتھ کینٛہہ، مگر زامتٕرِس ہیٚکہِ دِتھ۔ صرف چھُ نوٚم کینٛہہ یِم رشتہٕ، اَتھ چھِ وَنان اصوٗل اور فروع۔ کیٛاہ وَنان؟ اصوٗل گٔے ہیٚرِم، فروع گٔے بٔنِم۔ اصوٗلن تہِ ہٮ۪کو نہٕ دِتھ کِہیٖنۍ، فروعن تہِ ہٮ۪کو نہٕ۔ باقی سارے رشتہ داروں کو زکوٰۃ دینا جائز ہی نہیں بلکہ افضل۔ سمجھ آو؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ تو نبی علیہ الصلوۃ والسلام فرمو حضرت میمونہ کہ میمونہ، اگر ژےٚ یہِ باندی دِژٲتھن کمن؟ مامن، تو ژےٚ میلی زیادٕ ثواب۔ وعن أسماء بنت أبي بكر الصديق رضي الله عنهما قالت: قدمت علي أمي وهي مشركة في عهد رسول الله صلى الله عليه وسلم، فاستفتيت رسول الله صلى الله عليه وسلم، قلت: قدمت علي أمي وهي راغبة، أفأصل أمي؟ قال: نعم، صلي أمك. متفق عليه. وقولها راغبة أي طامعة عندي تسألني شيئا، قیل کانت امہا من النسب وقیل من الرضاعة والصحیح الاول۔ سیدنا حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِمن ٲس گۄڈٕنِچ خاندارِنۍ کفر کِس حالتس منٛز، ییٚمہِ ساتہٕ سۄ خاندارِنۍ، مطلب، اسلام برونٛہہ، تِمن نِش زاے یِمن کوٗر، یِمن ناو حضرت اسما، حضرت اسما بنت ابی بکر۔ تٔمۍ کوٚر نہٕ پتہٕ اسلام قبوٗل کِہیٖنۍ، تہٕ حضرت ابو بکر صدیقو دیُت تٔمِس طلاق، مۄکلٲوُکھ۔ سۄ ٲس کُفرس پٮ۪ٹھ۔ سۄ روٗز۔ حضرت ابو بکر صدیق رضی اللہ عنہ، سٲری یِم وٲتۍ ہجرت کٔرِتھ مدینہ پاک، حضرت اسما تہِ آیہِ مدینہ پاک، تہٕ ہۄ چھِ کُفرس منٛزٕے کتہِ؟ مگر حضرت اسما چھِ موج۔ امام نووی رحمہ اللہ فرمان، اڑیو چھُ ووٚنمُت نسبی موج، یعنی پنٕنۍ موج، اڑیو ووٚنمُت دۄدٕ موج، مگر والصحیح الاول، صحیح چھُ کہِ سۄ ٲس پنٕنۍ موج، دۄدٕ موج نہٕ کینٛہہ، بلکہِ۔ ییٚلہِ سن 6 ہجری منٛز صلح حدیبیہ گوٚو، توٚتام اوس ٹکر اورٕ یورٕ، جنگ گٔے، بدر گوٚو، احد گوٚو، خندق گوٚو۔ ییٚلہِ حدیبیہُک صلح گوٚو، مکٕکۍ لٔگۍ یِنۍ مدینہ پاک، مدینہ پاکٕکۍ لٔگۍ گژھٕنۍ کوٚت؟ زبردست اورٕ یورٕ یُن گژھُن روٗد۔ حضرت اسما فرماوان، قدمت علی امی وہی مشرکۃ۔ مدینہ پاک آیہِ میٲنۍ موج، ییٚلہِ کہِ سۄ کیٛاہ ٲس؟ مشرکٕے۔ فی عہد رسول اللہ صلی اللہ علیہ وسلم، نبی علیہ السلام نِس أتھۍ زمانس منٛز، ییٚمہِ ساتہٕ کٲفرن سۭتۍ اوس مصالحتُک دور، اوس نا؟ صلح اوس، اَمہِ ساتہٕ آیہِ سۄ۔ وۄنۍ آیہِ سۄ مےٚ توٗرۍ کوٚت؟ کورِ ہُنٛد آسہِ ہَس پھیران، تِمن آیہِ وٕچھنہِ۔ فاستفتیت رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پرُژھ فتویٰ نبی علیہ السلامن، سوال پرُژھمکھ۔ قلت، مےٚ کوٚر عرض، قدمت علی امی، مےٚ نِش آمٕژ موج، مےٚ ہوٚتہِ مکہ مکرمہ پٮ۪ٹھ، وہی راغبۃ، تٔمِس چھِ رغبت۔ رغبت معنی حضرت امام نووی فرمان، اَمیُک معنی گوٚو ضروٗرت چھَس، ضروٗرت چھَس، سۄ چھِ کیٛاہ تام آمٕژ مےٚ مدد منٛگنہِ۔ کیٛاہ آمٕژ؟ مدد منٛگنہِ۔ چوٗنٛکہِ مُشرِکہ چھِ، افاصل امی، أمِس سۭتۍ کرا بہٕ صلہ رحمی؟ أمِس سۭتۍ؟ ژٕ وٕچھ صاحب صٲبَن ہُنٛد مِزاج، اللہ اکبر۔ اگر أسۍ آسہٕ ہا تہٕ وۄنۍ کَتہِ پرٛژھو یہِ موج چھِ؟ پَتہٕ گۄڈٕ کَرو، پَتہٕ وٕچھو۔ مگر اَتھ حالَس منٛز تہِ چھُ مسلہٕ پرٛژھان کَمَن؟ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ أمِس سۭتۍ کرا صلہ رحمی، بہٕ کر یِمہٕ سا؟ قال نعم صلی امک، فرمان، ہاں، أمِس سۭتۍ کر کیٛاہ؟ أمِس وات ژٕ اَصٕل پٲٹھۍ، کیٛاہ چھُ ضوٚرَتھ سُہ کَرُس۔ اَمیُک مطلب گوٚو مول موج اگر مُشرِک تہِ آسن، اللہ اکبر، شرکس چھُنہٕ معٲفی، شرکس چھَنہٕ، مگر اگر مول موج مُشرِک تہِ آسہِ، تیٚلہِ تہِ چھُ تِمن سۭتۍ کیٛاہ کرُن؟ صلہ رحمی، حسن سلوک، تیٚلہِ تہِ تِم ٲسۍتن مُشرِک۔ سمجھاوکھ شرکہٕ نِش یِیِو باز، مگر ہاں، صلہ رحمی چھِ تیٚلہِ۔ یہِ چھُ قرآن پاکس منٛز یہِ، اَمہِ برونٛٹھ تہِ یہِ آیت شریفہ وۄنۍ، وَإِنْ جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ۔ اگر مول موج پریشر کرن یتھ کتھِ پٮ۪ٹھ، عَلَىٰ أَن تُشْرِكَ بِي، تُہۍ ٹھہرٲیِو مےٚ سۭتۍ شریٖک، فَلَا تُطِعْهُمَا، یہِ مٲنۍزیوکھ نہٕ یہِ کتھ، وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا، مگر دُنیاہس منٛز کٔرۍزِ تیٚلہِ تہِ تِمن سۭتۍ کیٛاہ؟ رُت سلوٗک، اصل پٲٹھۍ پٔکۍزِ تیٚلہِ تہِ۔ مٲلِس ماجہِ چھُ اتھ حالس منٛز تہِ زیادتی کرنس اجازت۔ اکھ نُقطہٕ تھٲیِو ذہنس منٛز، ساروی کھۄتہٕ بوٚڑ گۄناہ کُس؟ امہِ ساتہٕ تہِ چھُنہٕ مٲلِس ماجہِ سۭتۍ، ہاں، زیادتی کرنس اجازت۔ وۄنۍ یِم أسۍ ونو ہتہٕ حظ، یِم مول موج تہِ چھُنہٕ سیوٚد کینٛہہ، یِمو تہِ کٔر مےٚ سۭتۍ زیادتی۔ سۄ زیادتی کیٛاہ کٔرٕکھ؟ بالفرض اگر پوٚز تہِ آسہِ، ژےٚ سۭتۍ کوٚرُکھ ظُلُم، تیٚلہِ تہِ چھُنہٕ سُہ شرکس برابر۔ ییٚلہِ شرکہٕ باوجوٗد تہِ صلہ رحمی کرُن، یہِ چھُنہٕ مسلے کانٛہہ۔ آوا سمجھ؟ مےٚ ونیو تۄہہِ امہِ برونٛہہ تہِ، مٲلِس ماجہِ ہُنٛد معاملہٕ چھُ وَن وے ٹریفک، چھُنہ؟ اتھ چھُ یورے یوت پکُن، اورٕ پٔکۍتن یا یک طرفہ محتاج ہے، اولاد محتاج ہے اپنے والدین۔ اپنے والدین کے ساتھ اس کو تعلق رکھنا اس کی ضرورت ہے۔ وہ خود اس کا انتظام کرے، ادھر سے جو جواب آتا ہے اس کی، ان کو کوئی ٹینشن نہیں۔ سُہ چھُ بیٛاکھ سوال، تِمن تہِ چھِ ذِمہٕ دٲری، مگر ییٚمِس چھُنہٕ تَتھ ذِمہٕ دٲری پٮ۪ٹھ دارمدار تھاوُن۔ تِم پنٕنۍ حقوٗق کٔرۍتن ادا یا؟ اڑٮ۪ن جایَن چھِ سنگیٖن حالت گٔمٕژ۔ طلاق گوٚو، مسلہٕ گوٚو، کینٛہہ گوٚو اورٕ یورٕ، تُلۍ خاندارنہِ شُرۍ تہٕ درٛاے سۄ ہٮ۪تھ۔ تِم شُرۍ چھِنہٕ وۄنۍ مٲلِس کُن کیٛاہ کران؟ وٕچھان تہِ کِہیٖنۍ۔ تِمن چھُ ماجہِ تھوٚمُت تیُتھ واز پٔرِتھ، ہاں، نہیں، حق ان کو بھی ہے۔ چلو، ہُم چھِ بٲژ۔ ہُم کیٛاہ چھِ؟ بٲژن دۄن ہٕنٛدٮ۪ن تعلقن ہٕنٛز نوعیت چھِ الگ، اولادن تہٕ والدینن ہٕنٛدِس تعلقس چھِ نوعیت الگ۔ بٲژ زٕ کرن کیٛاہ کرن، سُہ چھُ تِمن تہِ پزِ نہٕ غلط کرُن کینٛہہ، مگر اگر تِمن بگڑِ، سُہ چھُنہٕ تیوٗت مسلہٕ کینٛہہ، یوٗتاہ مسلہٕ چھُ کٔمِس؟ واریاہن جاین چھِ پتہٕ أمِس مٲلِس تِم دِوان واپس تہِ یِنہٕ، وٕچھنہٕ تہِ نہٕ دِوان کِہیٖنۍ۔ عجیٖب حالت چھِ، زبردست سنگیٖن حالت۔ ایسی حالت میں بھی شریعت کا حکم ہے کہ ماں باپ کے ساتھ، کُنہِ ساتہٕ آسان اولاد مٲلِس سۭتی، کُنہِ ساتہٕ ماجہِ سۭتی۔ مٲلِس سۭتۍ آسان تیٚلہِ تہِ چھُ تِمن خیال تھاوُن کٔمۍ سُنٛد؟ ماجہِ ہُنٛد۔ ماجہِ سۭتۍ آسان تیٚلہِ تہِ چھُ خیال تھاوُن کٔمۍ سُنٛد؟ وہ باپ ہے، وہ رشتہ ہے، اس کو دنیا کی کوئی طاقت قطع نہیں کر سکتی۔ اللہ تعالیٰ دِیِن والدینن قدر کرنُک توفیق۔ وعن زينب الثقفية امرأة عبد الله بن مسعود رضي الله عنه وعنها قالت: قال رسول الله صلى الله عليه وسلم: تصدقن يا معشر النساء ولو من حليكن. قالت: فرجعت إلى عبد الله بن مسعود فقلت له: إنك رجل خفيف ذات اليد، وإن رسول الله صلى الله عليه وسلم قد أمرنا بالصدقة، فأته فاسأله، فإن كان ذلك يجزئ عني وإلا صرفتها إلى غيركم. فقال عبد الله: بل ائتيه أنت. فانطلقت فإذا امرأة من الأنصار بباب رسول الله صلى الله عليه وسلم، حاجتي حاجتها، وكان رسول الله صلى الله عليه وسلم قد ألقيت عليه المهابة، فخرج علينا بلال فقلنا له: ائت رسول الله صلى الله عليه وسلم فأخبره أن امرأتين بالباب تسألانك، أتجزئ الصدقة عنهما على أزواجهما وعلى أيتام في حجورهما، ولا تخبره من نحن. فدخل بلال على رسول الله صلى الله عليه وسلم فسأله، فقال له رسول الله صلى الله عليه وسلم: من هما؟ قال: امرأة من الأنصار وزينب. فقال رسول الله صلى الله عليه وسلم: أي الزيانب هي؟ قال: امرأة عبد الله. فقال رسول الله صلى الله عليه وسلم: لهما أجران، أجر القرابة وأجر الصدقة. متفق عليه. اکھ دلچسپ واقعہ۔ زینب الثقفیہ، یۄس حضرت عبداللہ ابن مسعود رضی اللہ عنہ ہٕنٛز خاندارِنۍ، سۄ نقل کران یہِ حدیث پاک۔ حضرت عبداللہ ابن مسعود رضی اللہ عنہ مشہوٗر صحابی، صاحب علم صحابی، یِمن فقہاء صحابن منٛز شمار کران، یِمن متعلق نبی علیہ السلام فرمو: رضيت لأمتي ما رضي لها ابن أم عبد۔ ابن ام عبد یعنی عبداللہ ابن مسعود، یتھ پٮ۪ٹھ میٲنِس اُمتس خٲطرٕ رٲضۍ چھُ، بہٕ تہِ چھُس تتھ پٮ۪ٹھ رٲضۍ۔ وسخطت لها ما سخط لها ابن أم عبد، اور ابن مسعود یتھ پٮ۪ٹھ ناراض چھُ میٲنِس اُمتس خٲطرٕ، بہٕ تہِ چھُس تتھ پٮ۪ٹھ ناراض۔ یہِ چھُنہٕ باسنٕے کٲنٛسہِ صحابہٕ صٲبس یہِ خوٗبی۔ تِم ٲسۍ فرماوان، واللہ العظیم، قرآن پاکُک عالم چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ صحابہٕ صٲبن منٛز، اگرچہِ میانہِ کھۄتہٕ افضل چھِ، مگر مےٚ ہیوٗ نہٕ۔ صحابہٕ صٲبن ٲس بے تکلف، تکبر وکبر نہٕ صاحب۔ فرماس، اللہ کی قسم، کوئی آیت ایسی نہیں جس کے بارے میں میں نہ جانتا ہوں کس جگہ نازل ہوئی، کس کے بارے میں نازل ہوئی، کہاں نازل ہوئی، اس وقت آپ کیا کر رہے تھے۔ صحابہٕ صٲب ٲسۍ نہٕ تردید تہِ کران، بالکل وہ تھے ہی ایسے آپ۔ پتلے انسان لیکن علم سے بھرے ہوئے۔ زٲیِل ٲسۍ ییٖتیٛاہ، اَکہِ دۄہ کھٔتۍ مِسواک والنہٕ خٲطرٕ، اَتہِ گٔے بیٖنہٕ نَنہِ، صحابہٕ صٲبَن آو اَسُن زٲوِجَن بیٖنَن پٮ۪ٹھ۔ نبی علیہ السلام فرموو، قسم چھُم تٔمِس رۄب سُنٛد ییٚمۍ پٲدٕ کوٚرنَس، یِم بیٖنہٕ چھِ میٖزانِ عملَس منٛز آسن قیامت کہِ دۄہ اُحد پہاڑ کھۄتہٕ زیادٕ بٔڑۍ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یِمن چھِ خاندارٮ۪ن، أمِس ناو حضرت زینب۔ حضرت زینب فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، نبی علیہ السلام فرمو اَکہِ دۄہ زنٮ۪ن واز۔ کمن؟ الگ سے ٲسۍ گژھان بعض اوقات نبی علیہ السلام مستورات بیان یتھ أسۍ ونان۔ اتھ منٛز فرمووُکھ زنٮ۪ن، مےٚ وٕچھ جہنمس منٛز زنہِ زیادٕ۔ کیٛاہ وٕچھِم؟ زنہِ وٕچھِم کتھ منٛز؟ اگر وٕنکیٚنُک یہِ منظر آسہِ وٕچھُن، بازر وۄنۍ سیوٚد۔ اس وقت جہنمی لوگ زیادہ کون ہے؟ سُہ دوٗرِ چھُ ننان فِکرِ، اصل پٲٹھۍ تران فِکرِ۔ اس وقت کا بھی معاشرہ سب سے زیادہ جہنمی عورتیں ہیں۔ کیازِ؟ یِم چھِ شیطان سٕنٛدۍ اصل پٲٹھۍ آلۂ کار بنان۔ اور وٕنکیٚن چھُ پوٗرٕ دُنیہُک نظام یِہوٚے زٔنۍ کٔرِ ہُنٛد استعمال شیطٲنی حرکاتو خٲطرٕ۔ باقٲعدٕ چھُ زبردست نظام۔ امہِ برونٛہہ تہِ وَنیومو مےٚ، اقوام متحدہ کہِ طرفہٕ چھُ مُلکن تاکیٖد، زنٮ۪ن دِیِو خوٗب پکنٲیِو برونٛہہ۔ اوترٕ کوٚر تِمو ہُمن، دوٚپُکھ، ہے، کیٛاہ وَنان، تۄہہِ چھُو زنٮ۪ن سۭتۍ کٔرمٕژ زیادتی، یِمن نیوٗکھ سا گرفتار کٔرِتھ امیر المومنین تہِ فلٲنۍ۔ تِمو دوٚپُکھ، أسۍ چھِنہٕ یِم ادارے مانان، یِم تُہۍ وَنان چھِو۔ ہم عالمی عدالت کو تسلیم ہی نہیں کرتے۔ بہرحال، یہِ چھُ دُنیاہَس منٛز وٕنکیٚس صرف زَنٮ۪ن کُن پَکناوان زیادٕ۔ یِم چھِ چوٗنٛکہِ آسٲنی سان گژھان شِکار شیطان سُنٛد، اور کیٛاہ وَنان یہِ، اَمہِ پَتہٕ چھِ یِم ہٮ۪کان سٲرسٕے معاشرَس خراب کٔرِتھ۔ اَمہِ موٗجوٗب چھِ زَنٮ۪ن مُتعلِق واریاہ تاکیٖد۔ بہٕ اوسُس کالہٕ حضرت مفتی شفیع صاحب عثمانی صاحب معارف القرآن، تِہنٛز وصیت پران۔ تِمو چھُ پننٮ۪ن شُرٮ۪ن، پننٮ۪ن متعلقینن تھٲومٕتۍ کینٛہہ وصایا کٔرِتھ۔ تَتھ منٛز چھُ خاص، بہٕ ہسا چھُس وٕچھان تیزی، تِم گُزرے تقریباً 1960س منٛز، تقریباً 60س آس پاس۔ بہٕ ہسا چھُس تھاوان تاکیٖد کٔرِتھ، مےٚ چھُ باسان خطرٕ زنٮ۪ن کُن چھُ دۄہ کھۄتہٕ دۄہ صحیح خطرات۔ بہٕ چھُس پننٮ۪ن خاندان کٮ۪ن مستوٗراتن تاکیٖد کران، کینٛہہ کامہِ کرن، کینٛہہ کامہِ سختی سان۔ تتھ منٛز چھِ ونان، باجماعت نماز پرن اول وقتس منٛز، بیٚیہِ آسن فجر نماز پتہٕ تلاوت کران، بیٚیہِ یۄس یہِ مغرب زدہ خاتوٗن آسہِ، تھوڑا تٔمِس بے پردگی ہُنٛد ماحول آسہِ، فوراً تٔمِس سۭتۍ قطع تعلق۔ عجیٖب عجیٖب نصیحت۔ بہٕ گوس حٲران، أمِس بندے خۄداس کَمہِ ساتہٕ چھُ ہوومُت پروردگارن، ییٚلہِ کہِ وُنہِ عام اوس گژھنٕے یہِ حالت، اگر تِم وٕچھان تیٚلہِ کیٛاہ آسہِ۔ بہرحال، یہِ چھُ وٕنکیٚن نظامٕے یِہوٚے۔ اَتھ منٛز چھِ مُسلمان حُکمران اَصٕل پٲٹھۍ وٕنکیٚن اِنوالو۔ واریاہ کم اِنسان چھِ یِم وۄنۍ اَمہِ نِش بٔچِتھ چھِ۔ واریاہ کم اِنسان۔ اللہ تعالیٰ کٔرِنۍ حفاظت۔ تو نبی علیہ السلام فرموو، زنیو، مےٚ وٕچھوٕ جہنمس منٛز زیادٕ، وۄنۍ کٔرِو تُہۍ کٲم، تصدقن یا معشر النساء، زنیو صدقہٕ ٲسۍزیو کثرت سان کران، ولو من حلیکن، اگرچہِ پننیو زیورو منٛزٕے کٔرِو، اگر نہٕ کِہیٖنۍ چھُ، کیٛاہ چھُ؟ زیورات، اَمہِ منٛز کینٛہہ نتہٕ کینٛہہ کٔرِو صدقہٕ۔ کیٛازِ؟ صدقہٕ چھُ بوٚڑ ٹارگیٹ جہنم نِش بچاونُک۔ اتقوا النار ولو بشق تمرة، پنُن پان بچٲیِو جہنم کہِ نارٕ نِش، چاہے اَکوے کھٔزرٕ کھانٛٹ پیٚیِوٕ تۄہہِ کیٛاہ کرُن؟ صدقہٕ سۭتۍ چھُ جہنم نِش بچنُک اہم تریٖن ذٔریعہٕ۔ اس لیے نبی علیہ السلامن کوٚر تاکیٖد، کیٛاہ کٔرِو؟ صدقہٕ کٔرِو۔ بلکہِ مےٚ چھُ مشکات شریف کٮ۪ن واریاہن حدیث پاکن پٮ۪ٹھ نظر، ییٚلہِ تہِ نبی علیہ السلام زنٮ۪ن منٛز ٲسۍ وعظ فرماوان تہٕ صدقہٕ چھِ ضروٗر ترغیب دِوان۔ کیٛاہ کٔرِو؟ اَکہِ دۄہ گٔے زَنٮ۪ن یوٗت زیادٕ ترغیب، حضرت بلالو روٚٹ علم، زَنیو کٔڑۍ دوٗر تام تہٕ ترٛٲیِکھ أتی کَتھ منٛز؟ حضرت بلال رضی اللہ عنہ۔ اَمہِ پَتہٕ تِم غُرباہَن منٛز کیٛاہ کَران؟ تہٕ نبی علیہ السلام ٲسۍ زَنٮ۪ن ضروٗر وعظس منٛز فرماوان، کیٛاہ کٔرِو؟ وۄنۍ یُتھُے وعظ فرموو، قالت، دَپان یہِ عبداللہ ابن مسعود رضی اللہ عنہ خاندارٮ۪ن حضرت زینب، فرجعت الی عبداللہ ابن مسعود، بہٕ آیَس وۄنۍ گَرٕ کٔمِس نِش؟ خاندارَس نِش۔ فقلت لہ، مےٚ کوٚر یِمَن عرض خاندارَس، انک رجل خفیف ذات الید، ژٕ چھُکھ غریٖبٕے پَہَن نفرا۔ کیٛاہ چھُکھ؟ ژےٚ چھُے نہٕ زیادٕ پونٛسہٕ وونٛسہٕ، قلیل المال اِنسان چھُ۔ وان رسول اللہ صلی اللہ علیہ وسلم قد امرنا بالصدقہ، اَسہِ دیُت زَنٮ۪ن حُکُم نبی علیہ السلامو صدقہٕ کرنُک۔ مےٚ تہِ چھِ اِرادٕ اَتھ پٮ۪ٹھ عمل کرنَس، بہٕ کَرَے کینٛہہ۔ فأتیہ، مگر اگر تُہۍ گٔژھِو گۄڈٕ نبی علیہ السلامن نِش، فاسألہ، تِمن پرٛژھِو مسلہٕ، فإن كان ذلك يجزئ عني وإلا صرفتها إلى غيركم۔ اگر یہِ مےٚ چلہِ تۄہے دیُن، بہٕ دِمو تیٚلہِ تۄہے، نتہٕ چھُ مےٚ یہِ بدل کٲنٛسہِ دیُن۔ چوٗنٛکہِ ژٕ تہِ چھُکھ غریٖبٕے، اگر ہا بہٕ تۄہے دِمہٕ، بہتر روزِ ہا خاندارسٕے دیُن، سُہ تہِ کرِ ہا پنٕنۍ ضروٗرت پوٗرٕ۔ مگر مےٚ چھُ صدقہٕ کرُن، وۄنۍ اگر نہٕ چلہِ کینٛہہ تہٕ تیٚلہِ دِمہٕ بہٕ کٲنٛسہِ۔ گژھ نبی علیہ السلامن نِش، تِمن پرٛژھ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم پرٛژھِو مسلہٕ۔ خاندارٮ۪ن ہیٚکیٛاہ صدقہٕ دِتھ کٔمِس؟ خاندارس۔ فقال عبداللہ بل ائتیہ انت۔ عبداللہ دوٚپُن، نہ، نہ، ژٕ گژھ پانے۔ کٲشِر پٲٹھۍ بہٕ وَنہٕ، چھِنہ وَننَس، مےٚ لَگہِ حظ کٔمۍ سُنٛد خاندارنہِ ہُنٛد صدقہٕ۔ نہ، ژٕ گژھ، بل ائتیہ انت، تم خود ہی جاؤ، خود پوچھو مسئلہ۔ بہرحال، أمِس اوس جذبہٕ اَمہِ ساتہٕ نبی علیہ السلامُن ہُنٛد وعظ اوس بوٗزمُت أمۍ۔ فانطلقت، فرمان، بہٕ گٔیَس پانَے۔ فإذا امرأة من الأنصار بباب رسول الله صلی اللہ علیہ وسلم۔ مےٚ وٕچھ اَتہِ نبی علیہ السلام سٕنٛدِس دروازَس پٮ۪ٹھ انصاری زٔنۍ اَکھ۔ یہِ چھِ پانہٕ مہاجرینو منٛز۔ کَمو منٛز؟ عبداللہ بن مسعود چھُ مہاجرینو منٛز۔ تہٕ مےٚ وٕچھ انصاری خاتوٗن اَتہِ بیٛاکھ نبی علیہ السلام نِس دروازَس نیٚبرٕ کَنہِ۔ حاجتی حاجتها، یہِ مےٚ ضروٗرت تی، أمِس تہِ اوسمُت آمُت یِہوٚے اَمے ساتہٕ وعظ بوٗزمُت، أمِس تہِ مسلہٕ پرٛژھُن۔ وكان رسول الله صلى الله عليه وسلم قد ألقيت عليه المهابة۔ درمیانس منٛز چھُ عجیٖب جملہ، دپان نبی علیہ السلامن اوس خداین رعب دیُتمُت۔ کیٛاہ دیُتمُت؟ زبردست رعب اوس۔ بوہڑن ٲسۍ نہٕ ڈایریکٹ پرٛژھنس، ہر اکھ اوس نہٕ ہمتھٕے گژھان۔ کیٛاہ؟ نبی علیہ السلام اوس اللہ تعالیٰ نے من جانب زبردست یُتھ اوس عظمت، رعب ڈال دیا گیا تھا آپ پر، ہر ایک جلدی سے ہمت نہیں کرتا تھا۔ وۄنۍ چھِ أسۍ دَپان، پرٛژھو کِتھ کٔنۍ؟ پرٛژھو۔ اللہ تعالیٰ سُنٛد نظام، فخرج علینا بلال، اورٕ درٛاے أنٛدرٕ کانٛہہ حضرت بلال، یِم ٲسۍ نبی علیہ السلامن ہٕنٛدۍ پی اے وَنو۔ کیٛاہ؟ اکھ ٲسۍ خادم ٲسۍ ٲسۍتھٕے، بیٚیہِ ٲسۍ یِم گریلوٗ حساب کتاب کم تھاوان؟ حضرت بلال رضی اللہ۔ یِمے ٲسۍ خرچاوان ورچاوان سورُے۔ ییٚلہِ نہٕ کِہیٖنۍ آسہِ ہا، یِمے ٲسۍ قرض انان تُلِتھ۔ قرض انان یِمے تُلِتھ۔ پتہٕ ٲسۍ کیٛاہ ونان یہِ؟ نبی علیہ السلامن ییٚلہِ مال کُنہِ جایہِ کینٛہہ یی ہا اورٕ، پتہٕ ٲسۍ سُہ قرضہٕ والان کیٛاہ نکھٕ۔ اکہِ دۄہ یِم کھۄفتن پتہٕ دوٚپُن، یا رسول اللہ، فلٲنِس چھُ سُلے قرضہٕ دِنُک نوبت، تٔمۍ دِژ راتھٕے دھمکی، وۄنۍ چھُنہٕ کِہیٖنۍ، بہٕ کیٛاہ کرٕ؟ بہٕ چھُس حظ صحیح پریشان۔ بہٕ شۄنٛگہٕ حظ راتس مسجد منٛزٕے، بہٕ ژَلہٕ سُلے فجر برونٛٹھٕے۔ بہٕ ژَلہٕ فجر برونٛٹھٕے۔ أمۍ تھٲو پوٗرٕ تیٲری کٔرِتھ، کِہیٖنۍ چھُنہٕ دِنہٕ خٲطرٕ۔ تٔمۍ چھِ صحیح کرٛٮ۪کھ کٔرمٕژ راتھ۔ یِمو تھٲے اَصٕل پٲٹھۍ سٲرٕے تیٲری کٔرِتھ، اوٗنٛٹ کِنۍ کیٛاہ تام سوٲرۍ تہِ تھٲوکھ، وۄنۍ نیرَن یِم سُلے۔ نبی علیہ الصلوۃ والسلامن نِش آو راتھ کیُتھُے کٔمۍ تام بادشاہن سوٗز زبردست سوٲرۍ بٔرِتھ، تتھ منٛز یہِ، وۄنۍ بِلالس کٔرِو جلدی آلو، ژٔلۍ زِ نہٕ کینٛہہ، خداین کوٚر چانہِ خٲطرٕ انتظام۔ کیٛاہ خۄش قسمت ٲسۍ۔ اللہ اکبر۔ أمِس ٹٲٹھِس نبی سٕنٛدِ یِتھ کٔنۍ خدمت گٔے نصیٖب۔ اللہ تعالیٰ ہن کیٛاہ آسہِ یِم شخصیات بنٲومٕتۍ، یوٗت قریٖبی تعلق، انسان چھُ حٲران گژھان۔ اللہ تعالیٰ دِیِنکھ جزائے خیر حضرات صحابہ رضی اللہ عنہم اجمعین۔ تہٕ فرمان حضرت زینب اورٕ درٛاے حضرت بلال رضی اللہ عنہ۔ فقلنا له، دپان اسہِ ووٚن وۄنۍ یِمنٕے، اسہِ دوٚپُکھ، ائت رسول اللہ صلی اللہ علیہ وسلم، تُہۍ گٔژھِو وۄنۍ کمن نِش؟ نبی علیہ السلام۔ فاخبره، تِمن ؤنِو، ان امرأتین بالباب، دروازس پٮ۪ٹھ چھِ زنہِ زٕ، تسألانک، تِم چھِ مسلہٕ پرٛژھان تۄہہِ۔ اتجزئ الصدقة عنہما علی ازواجہما، تِہنٛدِ صدقہٕ چلہِ تِہنٛدٮ۪ن خاندارن پٮ۪ٹھ، وعلی ایتام فی حجورہما، بیٚیہِ چھِ کینٛہہ یتیٖم تِمن پرورشہِ منٛز، وۄپر یتیٖم تِمن پٮ۪ٹھ، پننہِ پرورشہِ منٛز چھِ کینٛہہ یتیٖم تِم، اور بیٚیہِ پننٮ۪ن خاندارن۔ اتہِ پرٛژھُکھ وۄنۍ یتیٖمن ہُنٛد، اگر یتیٖم چھِ کینٛہہ پرورشہِ منٛز، تِمن پٮ۪ٹھ تہٕ خاندارن ہٮ۪کوا کیٛاہ کٔرِتھ؟ صدقہٕ کٔرِتھ۔ ولا تخبرهم من نحن، بلال، یہِ ؤنۍزٮ۪س نہٕ أسۍ کم چھِ۔ یہِ ؤنۍزِ نہٕ نبی علیہ السلامن کیٛاہ، بس مسلہٕ پرٛژھزِ۔ مسلہٕ۔ اکثر ونان، مےٚ حظ دوستا اکھ، تٔمِس یِتھ کٔنۍ مسلہٕ فونس پٮ۪ٹھ، سُہ آسان پتہٕ لاسٹس سُہ پانے۔ کثرت سان چھِ یِتھۍ مسائل گژھان۔ بعض اوقات لاسٹس منٛز ییٚلہِ طلاقُک مسلہٕ گژھان، یہِ ہٮ۪کو نہٕ، کیٛاہ ونان، یہِ اِنڈایریکٹ بوٗزِتھ کینٛہہ، اتھ سوزُن سُہ دوس پانے، اتھ چھِ کینٛہہ سوال پرٛژھُن، سُہ حظ بہٕ پانے۔ تہٕ یہِ چیٖز چھِ گژھان۔ اس لیے کیٛاہ ونان یہِ، ولا تخبرهم من نحن، بلال مت بتانا ہم کون ہیں، بس مسئلہ پوچھنا۔ فدخل بلال علی رسول اللہ صلی اللہ علیہ وسلم۔ حضرت بلال گٔے نبی علیہ الصلوۃ والسلامن نِش۔ فسألہ، مسئلہٕ پرٛژھُکھ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، من ہما؟ نبی علیہ السلام، یِم کم؟ یِم کم چھِ؟ تٔمِس اوس شک، حضوٗر تہِ پرٛژھن نہٕ کِہیٖنۍ۔ وۄنۍ ییٚلہِ نبی علیہ السلامن پرٛژھ، اَتہِ ما ہیٚکن مےٚ کھٔٹِتھ تھٲیِتھٕے؟ قال امرأة من الانصار وزینب۔ حضرت بلالو کوٚر عرض، اکھ حظ انصارٕچ زٔنۍ اکھ، بیٚیہِ چھِ بیٛاکھ زینب۔ فقال رسول اللہ صلی اللہ علیہ وسلم، ای الزیانب ہی؟ یہِ کۄس زینب؟ أي الزيانب یہ کون سی زینب؟ زینب گُتجہِ چھِ، ازواج مطہراتو منٛز تہِ ٲس زینب، مختلف زینب آسہٕ۔ یہ کون سی زینب؟ قال امرأة عبداللہ، وَنان، یہِ حض عبداللہ، تُہُنٛد خادم عبداللہ بن مسعود سٕنٛز خاندارن۔ فقال رسول اللہ صلی اللہ، نبی علیہ السلام فرموو أتی، لہما اجران، یِمن دپ تۄہہِ ترِوٕ ڈبل اجر۔ کیٛاہ ترِوٕ؟ اجر القرابۃ و اجر الصدقہ، رشتہ داری کا اجر اور صدقے کا اجر۔ اس لیے خاندارن تہِ اگر دِیِو، ہاں، رشتہ داری کا بھی کیا ملے گا؟ ثواب ملے گا اور صدقے کا بھی ثواب ملے گا۔ مگر امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، یہِ چھُ نفلی صدقس متعلق۔ کتھ متعلق؟ کیازِ مےٚ ووٚن تۄہہِ وُنۍ، زکوٰۃ ہیٚکن نہٕ کیٛاہ دِتھ؟ بٲژ زٕ اکھ أکِس دِتھ کینٛہہ۔ نہ ہیٚکہِ خاندار دِتھ کٔمِس؟ خاندارنہِ، اور نہ ہیٚکہِ خاندارِنۍ دِتھ۔ سُہ چھُ زکوٰۃس متعلق، اور یہِ مسلہٕ چھُ کتھ؟ نفلی صدقاتن متعلق۔ آو سمجھ؟ بہرحال فرمووُکھ، اس میں دگنا اجر ہے۔ کس کا؟ اجر القرابہ و اجر الصدقہ۔ قرابت کا بھی اجر ملے گا اور صدقے کا بھی اجر ملے گا۔ اس لیے دِیِو پننٮ۪ن خاندارن کیٛاہ ونان؟ پنُن صدقہٕ۔ اگر خاندار مجبوٗر چھُ، پریشان چھُ، ضروٗرت مند چھُ کُنہِ چیٖزٕ، خاندارنہِ چھُ اللہ تعالیٰ ہن انتظام کوٚرمُت، تٔمِس چھُ صدقہٕ دِنس ارادٕ، تہٕ سُہ ہیٚکہِ کٔمِس دِتھ؟ خاندارس تہِ ہیٚکہِ دِتھ۔ سون دیٖن چھُ الحمدللہ سہوٗلتن ہُنٛد۔ البتہ اگر بٲژ زٕ کرن حیٖلہٕ، تتھ پٮ۪ٹھ رٹٮ۪کھ پروردگار۔ خاندارس گٔے زکوٰۃ واجب۔ أمۍ کٔر کٲم، ؤری ہیوٚتُن، وۄنۍ روٗدۍ 5-6 دۄہ، وۄنۍ چھِ وُہٕرۍ زکوٰۃ دِنۍ۔ دوٚپُن، خاندارنہِ، یہِ گوٚوُے ژےٚ ہدی میون سورُے مالٕے۔ کیٛاہ گوٚوُے؟ ہدی۔ ییٚلہِ خاندارنہِ نِش مال آو، تٔمِس ما گژھِ وُنی زکوٰۃ فرض؟ تٔمِس گژھِ وۄنۍ اکھ ؤری۔ تٔمِس ییٚلہِ نٔیِس ؤریَس بیٚیہِ 2-5 دۄہ روٗدۍ، دوٚپنَکھ، رَٹ، یہِ گوٚوُے ژےٚ میٛانہِ طرفہٕ بیٚیہِ ہدی واپس۔ تَتھ واتہِ نہٕ زکوٰۃ زٕہٕنۍ۔ یہِ گوٚو نعوذ باللہ من ذالک، گویا خۄدایَس تہِ کیٛاہ کَرُن؟ حیٖلہٕ حوالہٕ کَرُن۔ ایسے حیلے حرام، ایسے حیلے۔ کُنہِ جایہِ پھسہِ کانٛہہ اِنسان مُصیٖبتَس منٛز، تَتٮ۪ن چھِ حیٖلَن ہٕنٛز گُنجٲیِش آسان۔ یہِ چھُ علماہَن یہِ پرٛژھُن، تَتھ چھِنہٕ حیٖلہٕ، حیٖلہٕ لفظ چھُ ذرا عجیٖبٕے پَہَن باسان، اَڑٮ۪ن جایَن چھِ اَمِچ گُنجٲیِش آسان۔ سَمجھ؟ مثلاً، وۄنۍ گژھِ أسۍ بدلہِ سایڈَس کَتھ۔ نبی علیہ الصلوۃ والسلامَن اوس خیبر والٮ۪ن سۭتۍ معاہدٕ کوٚرمُت کہِ تِمو دوٚپ، "اَسہِ تھٲیِو حظ ییٚتی، أسی کَرہو کٲم، نٮ۪صٕف دِمو تۄہہِ"، نَتہٕ ٲسۍ تِم کَڑٕنۍ تَتہِ یہوٗدۍ۔ تِمَن سۭتۍ گوٚو پَتہٕ معاہدٕ، نٮ۪صٕف خیبرٕچ پیداوار روزِ تِمَن، نٮ۪صٕف روزِ اَسہِ۔ کٔرِو کٲم، ٹھیٖک چھُ۔ وۄنۍ ٲسۍ صحابہٕ صٲب گژھان، تِم ٲسۍ برونٛٹھٕے گژھان، لگاوان، تشخیٖص کران، کوٗتاہ چھُ یِہُس کھٔزٕر، دَپان ٲسِکھ، "یِتھ کھٔزٕر چھُ یِہُس دِنۍ۔" وۄنۍ یِم صحابی تور گٔے کھٔزٕر اَننہِ، تِمو أنۍ تورٕ بہتریٖن کھٔزٕر۔ ییٚلہِ مال وۄتھان، تَتھ چھُنہ دُ نمبری مال تہِ آسان، سورُے ما آسہِ کیٛاہ؟ تَتھ کیٛاہ وَنان؟ اَکھ نمبر، زٕ نمبر تہِ چھِ آسان۔ تِمو أنۍ تورٕ سٲرٕے کیٛاہ؟ نبی علیہ السلام ووٚنمُس اَنَن وٲلِس، "أو كل تمر خيبر هكذا؟" خیبرٕکۍ سٲرٕے کھٔزٕر چھا یِتھی؟ تِمو کوٚرُس، "نہ حظ یا رسول اللہ، تَتہِ حظ زٕ نمبر، أسۍ چھِ وۄنۍ کٲم کران، زٕ نمبر کھٔزرو منٛز دِوان 2 کِلوٗ، ہورٕ رٹان 1 کِلوٗ، ہورٕ رٹان۔" نبی صٲب، یہِ گوٚو سوٗد، استغفر اللہ۔ یورٕ دِمو 2 کِلوٗ، اورٕ رٹو کھٔزٕر 1 کِلوٗ، یہِ کیٛاہ گوٚو؟ ہاں، یِمن کینٛژن چیٖزن، شٮ۪ن چیٖزن چھُ حدیث پاکس منٛز تصریح، کھٔزٕر، کھٔزٕر، جو، جو، کیٛاہ وَنان، کِشمِش، کِشمِش، کٕنٕک، کٕنٕک، سۄن، سۄن، چانٛدۍ، چانٛدۍ۔ یِم اگر اورٕ یورٕ پانہٕ ؤنۍ کرو تبادل، یِم گژھن برابر سرابر آسٕنۍ، بیٚیہِ أتی نقد۔ اگر اتھ منٛز کمی بیشی کرو، سُہ کیٛاہ گوٚو؟ سوٗد۔ یہِ چھُ بدل مسلہٕ، مےٚ چھُنہٕ وٕنکیٚن سمجھاوُن۔ وۄنۍ یہِ چھُ عین الربا، عین الربا، یہ تو عینِ سود ہے، عینِ سود، یہِ کیٛاہ کوٚرُتھ؟ دوٚپُس، وۄنۍ ٲسۍ زِ ژٕ کٲم کران، اتھ چھُ بدل طریٖقہٕ کرُن۔ یِم ژےٚ ہُم چھِ یِم دُ نمبری کھٔزٕر، تِم ٲسۍ گۄڈٕ ژھٕنان کٕنِتھ۔ کیٛاہ ژھٕنان؟ پتہٕ ییٚلہِ پونٛسہٕ ٲسۍ، تِمن ٲسۍ زِ پتہٕ ہٮ۪وان کیٛاہ؟ وۄنۍ ما اَنکھ تتہِ پٮ۪ٹھ ژٕ مدیٖنہ پاک دُ نمبری کھٔزٕر؟ ژٕ ٲسۍ زِ کران کٲم، ہُم ٲسۍ زِ گۄڈٕ ژھٕنان، پتہٕ یِم پونٛسہٕ بچن، تتھ اَنکھ اکھ نمبر، تِمے یوت اَنکھ۔ ووت نا توٚتُے مسلہٕ؟ ووت نا مسلہٕ توٚتُے؟ اس کو کیا کہتے ہیں؟ یہ حرام سے بچنے کی تدبیر ہے۔ کس سے؟ اتھ چھُنہٕ پرواے کینٛہہ۔ بیٛاکھ گوٚو، کیٛاہ وَنان، حرامس منٛز مُبتلا گژھنٕچ ترغیب، ووت غلط۔ سمجھ آس؟ یہِ پیوٚم یَتھ پٮ۪ٹھ یاد کہ میاں بیوی ایک دوسرے کو صدقہ دیں، لیکن کون سا صدقہ؟ نفلی صدقہ، زکوٰۃ، عشر وغیرہ نہیں دے سکتے۔ وعن أبي سفيان صخر بن حرب رضي الله عنه في حديثه الطويل في قصة هرقل، أن هرقل قال لأبي سفيان: فماذا يأمركم به، يعني النبي صلى الله عليه وسلم؟ قال: قلت: يقول: اعبدوا الله وحده ولا تشركوا به شيئا واتركوا ما يقول آباؤكم ويأمرنا بالصلاة والصدق والعفاف والصلة. متفق عليه. یہِ چھُ مشہوٗر حدیث پاک، یہِ آو تہِ اَمہِ برونٛٹھ واریاہ لَٹہِ، یہِ یی تہِ بار بار۔ مشہوٗر حدیث، ییٚلہِ صلح حدیبیہس منٛز تَتھ دورس منٛز امن و امان گوٚو، ابو سفیان ٲسۍ رضی اللہ تعالیٰ عنہ اَمہِ ساتہٕ کٲفرن ہٕنٛدۍ زِٹھۍ۔ پتہٕ ٲسۍ یِم مُسلمان بننَے، یِم ٲسۍ گٔمٕتۍ مُلکِ شام تجارت کرنہٕ خٲطرٕ۔ نبی علیہ السلام اوس أتھۍ دورس منٛز بادشاہن لیکھمٕتۍ دعوتی خطوط۔ کیٛاہ لیکھمٕتۍ؟ اتھ منٛز اوسُکھ حضرت دحیہ کلبی رضی اللہ عنہ سٕنٛدِ تِمن ذٔریعہٕ أمِس ہرقلس، روم کِس سپر پاورس اوسُکھ کیٛاہ سوٗزمُت؟ خط۔ دحیہ کلبی رضی اللہ عنہ ووتنو بصریٰ، چھِ شامس منٛز جاے اکھ، تتہِ کِسٕے حٲکمس، تٔمۍ حاکمن واتنو سُہ خط ہرقلس۔ ہرقل اوس یِمن دۄہن آمُت منت پوٗرٕ کرنہٕ خٲطرٕ بیت المقدس۔ سُہ اوس تٔتۍ۔ ییٚلہِ تٔمِس خط ووت، تٔمِس آو وننہٕ، کٔمۍ تام چھُ عربس منٛز نبوتُک دعویٰ کران، تِمو چھُو تۄہہِ خط سوٗزمُت۔ أمۍ ییٚلہِ بوٗز، تھوڑا آسہِ ہا چرچہِ گوٚمتُے، سیوٚدُے کتھا، بادشاہن چھِ آسان سٲرٕے اطلاع کپٲرۍ کیٛاہ چھُ گژھان۔ تہٕ أمۍ ییٚلہِ بوٗز، مےٚ چھُ آمُت خط، خط پرنہٕ برونٛہہ سوٗنٛچ أمۍ، گۄڈٕ کرو یِمن مُتعلق معلوٗمات۔ چُنانچہ أمۍ دوٚپُکھ یِمن اَتہِ پننٮ۪ن کارِندن، تُہۍ وٕچھِو تورُک ما کانٛہہ ییٚتہِ قریٖبی تِمن۔ حضرت ابو سفیان رضی اللہ عنہ فرمان، بہٕ چھُس تَمہِ ساتہٕ قٲفلہٕ ہٮ۪تھ پنُن أتی، تہٕ أسۍ نِیِکھ بادشاہس نِش۔ بادشاہن دوٚپ، تۄہہِ منٛز کُس أمِس قریٖبی رِشتہٕ؟ دوٚپُس، بہٕ حظ چھُس تٔمِس پِتُر بوے۔ کیٛاہ چھُس؟ یِم ٲسۍ ڈایریکٹ نزدیٖک پِتٕر بٲے نہٕ کینٛہہ، ہیٚرِ یِم ٲسۍ خاندان کَمٕے پٮ۪ٹھٕ کَنۍ رَلان۔ آوا سمجھ؟ تو فرمان ابو سفیان رضی اللہ عنہ، بادشاہن دوٚپ مےٚ، ژٕ بیٚہہ ییٚتٮ۪ن، یِم مےٚ سۭتۍ باقٕے تِم تھٲیِن مےٚ پَتھ کُن۔ ہُمن دوٚپ، مےٚ چھُ أمِس کینٛہہ سوال پرٛژھٕنۍ، اگر أمۍ غلط ووٚن، تُہۍ ؤنۍزیو مےٚ۔ تُہۍ اَتھ منٛز کٔرۍ یِمو واریاہ سوال۔ اگر تۄہہِ یاد آسہِ، بخاری شریفُک درس ییٚلہِ ییٚتٮ۪ن چلان اوس، تَتھ منٛز آیو پوٗنٛژِم حدیث پاک یِہوٚے، اَتھ وَنان حدیث ہرقل۔ یاد چھُوا؟ تفصیٖلن آو۔ وۄنۍ کٔرۍ واریاہ سوال بادشاہن حضرت ابو سفیان۔ ابو سفیانن رضی اللہ عنہ دیُت جواب، تَمہِ ساتہٕ ٲسۍ تِم کٲفرٕے، تِمو دیُت جواب۔ دپان حضرت ابو سفیان، فی حدیثہ الطویل فی قصۃ ہرقل، ہرقل سٕنٛدِس واقعس منٛز یُس طویل حدیث چھُ تتھ منٛز، ان ہرقل قال لابی سفیان، ہرقلن ووٚن ابو سفیانس اکھ سوال، فماذا یأمرکم بہ، یہِ نبی کیٛاہ تعلیٖم دِوان تہٕ یِہُنٛد حُکم کیٛاہ، یِم کیٛاہ تعلیٖمات یِہٕنٛز؟ یعنی النبی صلی اللہ علیہ وسلم۔ قال قلت، ابو سفیان، مےٚ ووٚنُکھ، یقول، سُہ چھُ وَنان، اعبدوا اللہ وحدہ، عبادت کٔرِو صرف کٔمۍ سٕنٛز؟ أکِس خۄداے سٕنٛز، ولا تشرکوا بہ شیئا، تٔمِس سۭتۍ مہٕ ٹھہرٲیِو، واترکوا ما یقول آباؤکم، تُہٕنٛدۍ آبا و اجداد یہِ وَنان تہِ ژھٕنِو ترٛٲیِتھ، سُہ شرک بت پرستی تہِ ترٛٲیِو، سُہ چھُ اَسہِ یِہوٚے تعلیٖم دِوان۔ ویأمرنا بالصلاة والصدق والعفاف والصلة، بیٚیہِ چھُ اَسہِ حُکُم دِوان سُہ نٮ۪مازِ ہُنٛد، پَزیُک، پاک دامنی ہُنٛد تہٕ صلہ رحمی ہُنٛد۔ بس ییٚمہِ صلہ موٗجوٗب اوٚن یہِ امام نووی۔ اَمیُک معنی گوٚو، صلہ رحمی چھُ سانہِ دیٖنُک سُہ حصہٕ یُس أکِس کٲفرس تہِ توٚگ پرٛزناوُن۔ یِم خاص چیٖز اَمہِ دیٖنٕچ تعلیٖمات چھِ، اس میں سے ایک چیز کیا ہے؟ اللہ اکبر، اس سے صلہ رحمی کا اندازہ ہوتا ہے کتنی عظیم چیز ہے۔ اگر پٮ۪ٹھ ژٲرِتھ کڑو کینٛہہ چیٖز یُس اسلامُک تعارُف کرو پیش، اس میں بھی آتا ہے کون؟ صلہ۔ اَمہِ سۭتۍ چھِ اہمیت یِوان نمازِ ہٕنٛز تہِ، پزِچ تہِ، پاک دامنی ہٕنٛز، صلہ رحمی ہٕنٛز، ان سب کی اہمیت کھل کر سامنے آ جاتی ہے کہ ایک شخص جو اس وقت کفر کی حالت میں ہے، وہ بھی اسلام کا تعارف جب پیش کرتا ہے، اسلام کی بنیادی چیزیں بیان کرتا ہے، تو اس میں صلہ رحمی کو بھی داخل کر دیتا ہے۔ اس لیے رشتن واتنُک انشاءاللہ خیال تھاوو، تِمن سۭتۍ کیٛاہ وَنان، یورٕ یک طرفہ کوٗشِش کرو، چاہے تِم غلط سلوک کرن، پھر بھی ان کے ساتھ حسن سلوک کی کوشش کریں گے۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق، پروردگار دِیِن مٲلِس ماجہِ سۭتۍ تہِ حسن سلوکُک توفیق، دیٖگر رشتہٕ دارن سۭتۍ تہِ دِیِن اللہ تعالیٰ حسن سلوکُک توفیق۔ ہمیشہِ تھٲیِن اللہ تعالیٰ پننِس ذاتس سۭتۍ وابستہٕ، پنُن محبت، پنُن تعلق حضرات صحابہ رضی اللہ عنہم اجمعینن سۭتۍ تھٲیِن اللہ تعالیٰ ہمیشہِ وابستہٕ۔ پروردگار بچٲیِن پننہِ ذاتہٕ نِش کٹ گژھنہٕ نِش، دیٖنہٕ نِش کٹ گژھنہٕ نِش۔ کٔرِن اللہ تعالیٰ اَسہِ حفاظت، ہمہ وقت کٔرِن اللہ تعالیٰ اَسہِ حفاظت۔ وآخر دعوانا أن الحمد لله رب العالمين.